السلام علیکم ورحمۃ اللہ وبرکاتہ۔ وۄمید چھم زِ تُہۍ سٲری ٲسِو بصحت سلامت۔ اللہ تعالیٰ تھٲیِن تۄہہِ تہٕ اَسہِ پننِس حِفظ امانس منٛز۔ آز کرٕ بہٕ تۄہہِ سۭتۍ کۄکرٕچ اکھ ڈِفرنٹ ریسِپی شِیر۔ آز تہِ اوس اَسہِ اوٚنمُت سیلہِ کۄکُر تہٕ اس لیے کَجہِ مےٚ أمِس گۄڈٕ تیٖر تہٕ اَمہِ پتہٕ دیُتمَس یَتھ حمام گَجہِ منٛز خوٗب کنزن پھش۔ آز یُس بہٕ تۄہہِ سۭتۍ کۄکرٕچ ریسِپی شِیر کرٕ، یہِ چھِ ہنا ڈِفرنٹ تہٕ کینٛہَن یی پسنٛد تہٕ کینٛہَن یی نہٕ پسنٛد۔ وۄنۍ گوٚو، اَمِچ فرمٲیش ٲس مےٚ گرِکیو دِژمٕژ زِ آز رٔنۍتو فرٛاے کرنہٕ ورٲے کۄکُر۔ ییٚلہِ تہِ أسۍ فرٛاے کرنہٕ ورٲے کۄکُر رَنو، تَمیُک مطلب گوٚو، تَتھ گوٚژھ نہٕ تیٚلہِ تِلہٕ بگار تہِ ترٛاوُن کِہیٖنۍ، تیٚلہِ گٔیو سُہ صحت خٲطرٕ واریاہ مُفیٖد۔ وۄنۍ گوٚو، تیٖلہٕ ورٲے چھُنہٕ اَسہِ کٲشرٮ۪ن وَسان غذہٕے۔ تہٕ چلو، وۄنۍ کنزن پھش دِنہٕ پتہٕ کَجہِ مےٚ اَتھ کۄکرَس یِمہٕ نِچ نِچ تیٖرِ ویٖرِ آسَس تہٕ پتہٕ دیُتمَس بیٚیہِ ہنا تاو ہیوٗ۔ تہٕ اَمہِ پتہٕ چھَسَن بہٕ وۄنۍ یہِ کۄکُر نِکراوان۔ تہٕ نِکراونہٕ پتہٕ کَرَن بہٕ یہِ سِرکہٕ تہٕ نوٗنہٕ سۭتۍ گۄڈٕ میرِنیٹ، تاکہِ یہِ گژھِ بالکل اَصٕل پٲٹھۍ صاف۔ مازَس یا کۄکرَس گژھِ گۄڈٕنٮ۪تھ ضروٗری سِرکہٕ ہن ترٛاوٕنۍ تہٕ بیٚیہِ نوٗنہٕ رَژھِ ہنا تہِ۔ سِرکہٕ ترٛاوُن چھُ سٮ۪ٹھٕے اَہَم، خاص کر أزکِس دورَس منٛز، ییٚلہِ زَن واریاہ بٮ۪مارِ چھِ۔ سِرکہٕ ترٛاونہٕ سۭتۍ چھِ اَتھ کۄکرَس یا مازَس، اگر زَن اَتھ کانٛہہ جراثیٖم چھِ آسان، سُہ چھُ گژھان ختم۔ سِرکہٕ ترٛاونہٕ پَتہٕ تھوٚو مےٚ یہِ 10-15 مِنٹَن یِتھَے کٔنۍ تہٕ تَمہِ پَتہٕ کٔڑ مےٚ اَتھ صاف شفاف پٲٹھۍ چھۄکھ ہن زٕ ژور تہٕ تَمہِ پَتہٕ ترٛوو مےٚ یَتھ پرٛیشَر کُکرَس منٛز تہٕ اَتھ منٛز لاگَن بہٕ یہِ کۄکَر پوٚت پاکَس۔ آز چھِ مےٚ کٲم تہٕ مےٚ چھُ گژھُن اوٗرۍ خۄدایَس حوالہٕ تہٕ یہِ چھُ گَرِکٮ۪نٕے کھیوٚن تہٕ اس لیے روٚن مےٚ وۄنۍ یِہِنٛدے طریٖقہٕ، یِتھ کٔنۍ یِمو پَسنٛد کوٚر۔ تہٕ اَتھ ترٛوو مےٚ ییٚتٮ۪تھ گرما گرم آب، یعنی کہِ رَس باپَتھ۔ اَمہِ پَتہٕ ترٛوومَس نوٗن تہٕ لیٚدٕر۔ اَمہِ علاوٕ کَرٕ بہٕ یَتھ ییٚتٮ۪تھ گَنٛڈٕ جوراہ ایڈ، نِکرٲوِتھ، ثوبوٗتٕے ثوبوٗتٕے ویٹھی ویٹھی نِکرٲوِتھ۔ تہٕ بیٚیہِ ترٛاووس ٹماٹر اَکھ زٕ تہِ۔ اَمہِ طریٖقہٕ تہِ چھُ کۄکُر بَڑٕ مَزٕدار بَنان تہٕ بیٚیہِ چھُ جلدی جلدی تیار گژھان، یعنی کہِ یہِ گوٚو ایمرجنسی سیُن۔ وۄنۍ گوٚو، واریاہ کَم لُکھ چھِ اَمہِ طریٖقہٕ کۄکُر رَنُن پَسنٛد کَران تہٕ خال کانٛہہ آسہِ یِتھ کٔنۍ کۄکُر رَنان۔ تہٕ مےٚ چھُ واریاہ برٛونٛہہ پنٛنِس بَچپَنَس منٛز وٕچھمُت، کُنہِ ساتہٕ ٲسۍ أسۍ یِتھ کٔنۍ کۄکُر رَنان۔ وۄنۍ گوٚو، پَتہٕ ٲسۍ نہٕ تَتھ تیٖل ترٛاوان پٮ۪ٹھٕ بَگارٕ یوٗتاہ کِہیٖنۍ، بیٚیہِ ٲسۍ نہٕ سٲری مصالہٕ ترٛاوان کینٛہہ۔ پرٛیشَر کُکرَس تھوٚو مےٚ ٹھان دِتھ تہٕ اَتھ نیرَن سیٖٹی جورا۔ یَپٲرۍ کِنۍ ترٛوو مےٚ تایہِ منٛز تیٖل تہٕ تیٖلَس پٮ۪ٹھ ترٛوو مےٚ کٔڑی پَتہ۔ کٔمۍ تام یِورَن اوس مےٚ أکِس ویٖڈیوَس منٛز کوٚرمُت سوال زِ کٔڑی پَتہ کَتہِ چھُ کٔشیٖرِ منٛز بَنان؟ تہٕ چوٗنٛکہِ یہِ کٔڑی پَتہ اوس اَسہِ نیٚبرٕ اوٚنمُت، وٕنکٮ۪ن چھُ یہِ ہوٚکھ تہٕ وۄنۍ گوٚو بہٕ چھَس ہوٚکھ تہِ ترٛاوان یہِ اَتھ بَگارَس پٮ۪ٹھ۔ اَمہِ پَتہٕ ترٛٲو مےٚ اَتھ أدرَک لہسن پیسٹ تہٕ اَمہِ پَتہٕ ترٛوومَس مَرژٕوانٛگُن، بٲدیانہٕ، گرم مصالہٕ، زیُر، بیٚیہِ یُس یُس تۄہہِ من پسنٛد مصالہٕ آسہِ، سُہ ہیٚکِو تُہۍ اَتٮ۪تھ اَتھ منٛز استعمال کٔرِتھ۔ تہٕ وۄنۍ گوٚو، یُتھُے یہِ تیٖل گرم گوٚو تہٕ مےٚ کوٚر گیس بنٛد تہٕ اَدٕ ترٛٲے مےٚ اَتھ یِم مصالہٕ تہٕ یِم مصالہٕ کٔرۍ مےٚ پوٗرٕ پٲٹھۍ مِکس اَتھ تیٖلَس منٛز، تھوڑا سا فرٛاے۔ تیٖلہٕ بگارٕ گوٚو تیار تہٕ یَپٲرۍ کِنٮ۪تھ وٕچھتو تُہۍ، کۄکُر تہِ چھُ بالکل اَصٕل سیٚنیومُت۔ تہٕ وۄنۍ ترٛاوٕ بہٕ یہِ رَس قطرٕ ہن اَتھ بگارَس۔ اَمہِ پَتہٕ ترٛاوُن اَتھ کۄکرَس یِتھَے کٔنٮ۪تھ یہِ بگارٕ، یعنی کہِ کۄکُر کَرُن نہٕ فرٛاے کینٛہہ۔ چوٗنٛکہِ یہِ چھُ آسان درٛوٗنٛٹھ کۄکُر، سیٚلہِ کۄکُر، یعنی کہِ یِمو کۄکرو چھِ آسان واریاہ ٹھوٗل ترٛٲومٕتۍ تہٕ اَمہِ پَتہٕ چھِ یِم کٕنان بازر کُن تہٕ اَتھ چھُ کٲشرِ کۄکرٕکۍ پٲٹھۍ رَس گژھان، بیٚیہِ چھِ اَتھ پاکہٕ ہن تہِ پٮ۪وان دِنۍ اَصٕل۔ چوٗنٛکہِ کینٛہہ لُکھ چھِ وَنان زِ فرٛاے کرنہٕ وَرٲے کۄکُر چھُ گژھان شیہلٕنۍ دار، اَتھ چھُ شیہلُن یِوان۔ چوٗنٛکہِ شیہلُن چھُ یِوان گاڈَن، کۄکرَس ہیٚکہِ نہٕ شیہلُن یِتھ کینٛہہ۔ وۄنۍ دَپو، اَتھ چھُ گژھان اَکھ ڈِفرَنٹ ٹیسٹ، تہٕ یہِ ٹیسٹ تہِ چھُ کینٛہَن لُکَن پَسنٛد یِوان تہٕ کینٛہَن چھُنہٕ یِوان۔ چلو، وۄنۍ روٚن مےٚ آز اَمہِ طریٖقہٕ کۄکُر تہٕ اَتھ تھوٚو مےٚ وۄنۍ ڈَکنہٕ دِتھ۔ اَتھ آسہٕ مےٚ سیٖٹی جورا گۄڈَے کَجمَژ تہٕ وۄنۍ دیُت مےٚ اَتھ اس لیے یہِ سِمپٕل ڈَکنہٕ تہٕ اَتھ دِژ مےٚ پاکہٕ ہن۔ وۄنۍ ییٚمِس پَسنٛد یی، سُہ کٔرتَن یہِ ریسِپی ٹرٛاے، تہٕ ییٚمِس نہٕ پَسنٛد یی تہٕ سُہ ہیٚکہِ اَتٮ۪تھ گۄڈٕ یہِ کۄکُر فرٛاے کٔرِتھ۔ چوٗنٛکہِ یہِ چھِ سِمپٕل، ایٖزی تہٕ کُیِک ریسِپی، اس لیے چھِ اِنسانَس یہِ کُنہِ ساتہٕ سخت درکار لَگان۔ سیُن چھُ گوٚمُت سٮ۪ٹھٕے مَزٕدار، ماشاء اللہ، ماشاء اللہ۔ وۄنۍ کَرٕ بہٕ ٲخرَس پٮ۪ٹھ تِمَن سارنٕے ویورَن ہُنٛد تہہِ دِلہٕ شُکریہ ادا، یِم میٛانہِ ویٖڈیو لایِک چھِ کَران، شِیر چھِ کَران پنٛنٮ۪ن سۭتۍ۔ اِنشاء اللہ الرحمن یِمو نٔیِس ویٖڈیوَس منٛز تُہٕنٛدِ باپَتھ بیٚیہِ کانٛہہ نٔو ڈٲلۍ ہٮ۪تھ۔ توٚتام تُہۍ تہِ ٲسِو اللہ تعالیٰ ہَس حوالہٕ۔